نمسکار، تُہۍ چھِو وٕچھان ویتستا ہیرالڈ TRN۔ آز چھَس بہٕ تۄہہِ برونٛٹھ کَنہِ اَکھ گُڈ نِوٕز ہٮ۪تھ آمٕژ۔ سُہ چھُ یہِ کہِ وۄمید تہٕ دی اونتی فاوُنٛڈیشن چھِ پیش کران میں روٗپا بھوانی، سُہ اَکھ ہِندی پلے یُس زَن لیوٗکھمُت چھُ ڈاکٹر اگنی شیکھر جِیَن تہٕ میوٗزِک چھُ دیُتمُت ڈاکٹر کُلدیپ سودیشی جِیَن تہٕ ڈِزاین تہٕ ڈایریکٹ چھُ کوٚرمُت روہت بھٹ جِیَن۔ یہِ چھُ واریاہ اَصٕل ہِندی پلے۔ اَمہِ خٲطرٕ چھُو تۄہہِ یُن ضروٗری ابھینو تھیٹر، یُس زَن 24 مارٕچ شامَن 4 بجے چھِ۔ بہٕ چھَس پننٮ۪ن وٕچھن والٮ۪ن یہِ وِنتی کران کہِ تِم یِن تہٕ وٕچھِن یہِ پلے ضروٗر۔ بیٚیہِ أنِن پانَس سۭتۍ یِم تہِ تِمن رِشتہٕ دار چھِ، پاسہٕ یِم روزن وٲلۍ چھِ، اڑوس پڑوس چھِ، تہٕ تِمن تہِ ؤنِن کہِ یہِ پلے وٕچھنہٕ خٲطرٕ یُن۔ اُمید چھِ تُہۍ کٔرِو یہِ ویٖڈیو شیئر تہٕ یِیِو ضروٗر یہِ پلے وٕچھنہٕ خٲطرٕ۔ دِیِو اِجازت، بیٚیہِ مِلو تۄہہِ سۭتۍ۔ نمسکار۔ پون ساگر۔